بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہاں بچو، لاسٹ لیکچرس منٛز کریاو اَسہِ سٹارٹ ہیٖٹ ٹرانسفر اور ٹرانسفر آف ہیٖٹ۔ یَتھ منٛز اَسہِ پریاو ہیٖٹ، یُس زَن چھُ heat, it always flows from hotter object to cold one, or it flows from hotter part of an object to its colder parts. So heat یُس زَن چھُ، ہیٖٹ چھُنہٕ روزان أکسٕے جایہِ کینٛہہ۔ It's a form of energy which always flows from an object with high temperature to the one with lower temperature. یا أسۍ چھِ وَنان یہِ چھِ گژھان flow from hotter object to the object which is cold. اَمہِ پَتہٕ وٕچھو أسۍ ہیٖٹ، یُس زَن ہیٖٹ ٹرانسفر گژھنَس چھِ، we have three modes of transfer of heat. یَتھ منٛز أسۍ وَنیٛاو the three modes are conduction, convection and radiation. تہٕ آز وٕچھو أسۍ یہِ کَنڈَکشَن کیٛاہ گوٚو۔ What is conduction? اَسہِ پوٚر conduction is one of the modes of heat transfer of heat. یعنی یہِ چھُ ہیٖٹ ٹرانسفر گژھنُک اَکھ طریٖقہٕ، that is conduction. Conduction is one of the modes of transfer of heat. وۄنۍ وٕچھو أسۍ کَنڈَکشَنَس منٛز کیٛاہ چھُ گژھان۔ کَنڈَکشَنَس منٛز کیٛاہ چھُ گژھان؟ Heat flows from hotter part of an object to colder part. ییٚلہِ اگر أسۍ اَکُے اوبجیکٹ نِمون، سے أسۍ نِمو اَکھ ویسل، اَکھ سالِڈ ویسل اَکھ، سے یہِ چھِ vessel which is made up of copper. اگر أسۍ اَتھ ہیٖٹ دِمو، say we will put it on the burner, heat چھِ گژھان، ہیٖٹ لَگہِ اَتھ باٹمَس گۄڈٕ، مگر یُس یہِ ہیٖٹ یُس زَن چھُ، یہِ روزِ نہٕ، یہِ باٹمٕے یوت بَنہِ نہٕ ہاٹ کِہیٖنۍ۔ یُتھُے یہِ باٹَم گژھِ ہاٹ، اَمہِ پٮ۪ٹھ گژھِ ہیٖٹ ٹرانسفر، یِم اَمِکۍ والٕز آف کَنٹینَر چھِ، والٕز آف ویسل، یِم تہِ بَنَن وارٕ وارٕ ہاٹ۔ سو ییٚتہِ وٕچھ اَسہِ ہیٖٹ روزِ نہٕ ییٚتھۍ جایہِ تام محدوٗد کہِ یَتھ أسۍ یہِ یورٕ أسۍ یہِ دِوان چھِ أسۍ، یُس بٔرنَرَس ڈایریکٹ کَنٹیکٹَس منٛز چھُ، بلکہِ یُس یہِ ہیٖٹ چھُ، یہِ چھُ گژھان transfer from the hotter part to the colder part, the colder part. یا یِتھَے پٲٹھۍ سپوز اگر أسۍ نِمو سٹیٖل چمچہٕ اَنون أسۍ، یَتھ منٛز اگر آب چھِ، گرم آب، أسۍ اگر سٹیٖل چمچہٕ اَتھ منٛز ترٛاوون، یُس گۄڈٕ اَمیُک یُس سٹیٖل یُس زَن یہِ سپوٗن چھُ، اَمیُک یُس پارٹ یَتھ سۭتۍ کَنٹیکٹَس چھُ، یہِ گژھِ گۄڈٕ ہاٹ۔ اَمہِ پَتہٕ یُس یہِ ہیٖٹ چھُ، یہِ گژھِ transfer to its handle also. اگر یہِ تہِ آسہِ سٹیٖل چی بَنیمٕژ۔ سو اَسہِ توٚگ پَتہ یُس زَن ہیٖٹ یُس زَن چھُ کَنڈَکشَنَس منٛز چھُ گژھان، یعنی یہِ چھُ سُہ پرٛوسیس آف یا that mode of flow of, that mode of transfer of heat in which heat flows from hotter part to the colder part. یا بیٛاکھ وَنو أسۍ، کَنڈَکشَن چھُ سُہ موڈ آف ہیٖٹ ٹرانسفر یَتھ منٛز ہیٖٹ چھُ گژھان transfer from hot material to the cold one. یعنی مِثال اگر أسۍ زٕ اوبجیکٹ نِمو، which are in contact with each other. Suppose أسۍ نِمو یَتھ جایہِ، أسۍ تھاوون اَکھ اوبجیکٹ which is heart. اگر أسۍ اَتھ سۭتۍ تھاوون یورٕ بیٛاکھ اَکھ object, we touch with it, say أسۍ اَنو اَکھ سٹون چھِ which is very heart. اَتھ پٮ۪ٹھ اگر أسۍ بیٛاکھ اَکھ اوبجیکٹ کانٛہہ تھاوون یُس نہٕ ہاٹ اوس کینٛہہ، کینٛہہ ٹایم پَتہٕ چھِ أسۍ وٕچھان یُس اَسہِ اَتھ پٮ۪ٹھ یہِ بیٛاکھ اوبجیکٹ تھوٚو، یہِ تہِ چھُ بَنان ہاٹ۔ سو یعنی اَکہِ اوبجیکٹ، ہاٹ اوبجیکٹ پٮ۪ٹھ اگر أسۍ، ہاٹ اوبجیکٹ پٮ۪ٹھ گژھِ heat transfer to the colder object, but اَمہِ خٲطرٕ کیٛاہ چھِ، there should be contact between the two objects. یعنی اگر زٕ اوبجیکٹ آسَن in contact with each other، پَتہٕ گژھِ heat transfer from hot object to cold one. یَتھ پرٛوسیس تہِ وَنو أسۍ، یَتھ موڈ آف ہیٖٹ ٹرانسفرَس تہِ وَنو أسۍ کَنڈَکشَن۔ مگر یَتھ منٛز کیٛاہ چھُ اِمپاٹَنٹ، یِژ پٲرۍ یہِ ہیٖٹ ٹرانسفر گژھان چھِ، میٹیٖریَل چھَنہٕ پانہٕ گژھان ٹرانسفر، ایز اےٚ ہول چھَنہٕ یہِ ٹرانسفر گژھان کِہیٖنۍ۔ مِثال، اگر أسۍ یِہوٚے ویسل نِمون أسۍ، یہِ کاپَر ویسل، یہِ گٔے نہٕ پانہٕ موٗو کینٛہہ، بلکہِ کیٛاہ چھُ گژھان، ہیٖٹ یۄس چھِ گژھان موٗو، میٹیٖریَل ایز اےٚ ہول یہِ چھِ روزان اِنٹیکٹ، یہِ چھَنہٕ ٹرانسفر گژھان کِہیٖنۍ، یہِ چھَنہٕ پانہٕ گژھان موٗو کِہیٖنۍ۔ یعنی یَتھ منٛز کَنڈَکشَنَس منٛز چھِ یہِ اِمپاٹَنٹ یہِ پویِنٛٹ، یِژ پٲرۍ ہیٖٹ گژھان چھِ transfer from hot material to cold one or from hot part of the substance to the colder one, اَتہِ کیٛاہ چھُ گژھان؟ There is no movement of material as a whole. Material چھُ روزان اِنٹیکٹ، سُہ چھُنہٕ پانہٕ گژھان موٗو کِہیٖنۍ، بلکہِ یہِ چھِ کَران، یعنی یِم چھِ سپوز یِتھ پٲٹھۍ اگر أسۍ نِمو سالِڈٕچ ایٚگزامپٕل، یِم پارٹِکَل سالِڈ چھِ بَنیومُت آسان لۄکٹٮ۪ن لۄکٹٮ۪ن پارٹِکَلَن ہُنٛد، یِتھ پٲٹھۍ پرٛٮ۪تھ کانٛہہ میٹَر بَنیومُت چھُ۔ یِژ پٲرۍ یہِ ہیٖٹ گٔے ٹرانسفر، سپوز یِم پارٹِکَلٕز گٔے ہاٹ، یِم کَرَن یہِ ٹرٛانسفَر، یِم یِمَن ایڈجسنٹ آسَن، تِم کَرَن برونٛٹھ کُن transfer without actual movement of material. پانہٕ گژھِ نہٕ میٹیٖریَل موٗو کِہیٖنۍ تہِ۔ یُس یہِ موڈ آف ہیٖٹ ٹرٛانسفَر چھِ، اَتھ چھِ أسۍ وَنان، it is called conduction. So conduction, it takes place in all solids. یِم تہِ سالِڈٕس چھِ، تِمَن منٛز چھِ گژھان heat move by this very phenomena, that is conduction. اَتھ کَنڈَکشَن کِس بیسَس پٮ۪ٹھ چھِ أسۍ کَران میٹیٖریَلٕز وۄنۍ کلاسِفاے دۄن گرُپَن منٛز۔ اَکھ گٔے تِم material which allow heat to move as a whole، تِمَن چھِ أسۍ وَنان گٔے which allow heat to move easily، یعنی تِم میٹیٖریَل یِمَن منٛز ہیٖٹ گژھِ ٹرٛانسفَر، ہیٖٹ گژھِ موٗو ایٖزِلی، تِمَن اوبجیکٹَن چھِ أسۍ وَنان they are called conductors, they are called. So conduction کِس بُنیادَس پٮ۪ٹھ چھِ whether an object, whether a material allows heat to move through it easily or not، اَتھ بیسَس پٮ۪ٹھ چھِ أسۍ کَران substances classify into two groups. أکِس چھِ وَنان أسۍ کَنڈَکٹٲرٕس، بیٚیِس چھِ وَنان اِنسُلیٹٲرٕس۔ کَنڈَکٹَر چھِ أسۍ وَنان گٔے تِم اوبجیکٹ، تِم میٹیٖریَل، تِم سَبسٹَنٕس یِمَن منٛز ایٖزِلی ہیٖٹ چھُ ٹرٛانسفَر گژھان۔ مِثال، آیرَن، کاپَر، سِلوَر یا یِم تہِ میٹَلٕز چھِ، they are all conductors. They are all conductors of heat. یِتھَے پٲٹھۍ وٕچھو أسۍ بیٛاکھ میٹیٖریَل، بیٛاکھ گرُپ آف میٹیٖریَلٕز، یِمَن أسۍ وَنان چھِ اِنسُلیٹٲرٕس۔ اِنسُلیٹٲرٕس چھِ أسۍ وَنان تِم سَبسٹَنٕس، تِم میٹیٖریَلٕز، تِم اوبجیکٹٕس، یِمَن منٛز نہٕ ہیٖٹ گژھِ ایٖزِلی ٹرٛانسفَر کِہیٖنۍ تہِ۔ فار ایٚگزامپٕل، اَیَر۔ اَیَر چھِ اِنسُلیٹَر۔ وُڈ، لٔکٕر یُس زَن اگر یہِ آسہِ dry wood, it is insulator. Plastic, it is insulator. Paper, it is insulator. So اَسہِ تھوٚو یہِ تیٚلہِ یاد، based on whether an object allows heat to move through it easily or not, we classify the materials into two groups. One is conductors and another is insulators. Conductors ووٚن اَسہِ تِم اوبجیکٹ یِمن منٛز ہیٖٹ گژھِ موٗو ایٖزِلی، تہٕ اِنسُلیٹٲرٕس گٔے تِم اوبجیکٹٕس یِمن منٛز نہٕ ہیٖٹ گژھِ ایٖزِلی موٗو کِہیٖنۍ تہِ۔ اَمہِ پَتہٕ چھِ اَسہِ پَرٕنۍ بیٚیہِ زٕ موڈٕس آف کَنڈَکشَن، بیٚیہِ زٕ modes of transfer of heat، یَتھ وَنان چھِ کَنویٚکشَن تہٕ ریڈیشَن۔ اِنشاء اللہ تِم پَرو أسۍ نیکسٹ لیکچَرَس منٛز۔ اوٚتام خُدا حافظ۔